نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: كأنهم يوم يرونها لم يلبثوا إلا عشية أو ضحاها. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين، وأذل اليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم انصر إخواننا في كل مكان.
اللهم انصر إخواننا في كل مكان اللهم اشفنا وأنت خير الشافعين اللهم اشف مرضانا ومرضى المسلمين واغفر لموتانا وموتى المسلمين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد آمين يا رب العالمين شروع سندر تمام قسم حمد و سنا بزرگی و برتری رب کائنات خطر لائق یم رب کائنات تو اتس مسلمان اس پنی مشیت سید پنی فضل و کرم سید پانوین ملاقات کرنائی پانوین یک مسجد شریف سندر جمع کرنائی واقعی شو تمام تعریفن مستحق پروردگار کریم تہن تہ سون تہ سمن پنہ دربار قبول رب ذوالجلال اور ان پتن ارشن لا تعداد بیش بہا درود و سلام برذات محمد الرسول اللہ صلی اللہ تعالی علیہ وسلم ہن بیٹھ یمو استامت دین اسلام واتنو حمد و ثنا تو درود و سلام پت واقعی شے کس انسان سن زندگی اندر یم دین اسلام ان تم انعامات تھوئیمت کہ اگر انسان تمن پٹھ عمل پیرا سب دی وار یہن مصیبتن اندر چھ کڑن رب کائن یم کے آداب زندگی شریعت اسندر محمد عربی صلی اللہ تعالی علیہ وسلم ہچنوئی تمن آداب زندگی پڑن چھ عمل کرن ضرور اگر تجربہ تی اعتبار وچھو تیل چھ مے باسن بہتر تا افضل اکس انسان سن خطر یم آداب اسی یا یم طریق اسی قرآن و سنتن دیت بات کن بروٹ کیا پرو بات کن پت کیا پرو نیبر نیرنی نیس کیا پرو اندر اصلی نیس کیا پرو سوال پر سوال دستی نیس کیا پرو بون وستی نیس کیا پرو ایک مسلمان سن زندگی کا چاہتا یمن تمام دعان پر مشتمل یہ لیاک مسلمان گری نیبر نیر پر بسم اللہ توکلتو علاللہ امسن محافظ شو حضرت اللہ اگو کہ عمومی چھو اس عادت والوقصت ہمو مولیس ماجی مگر یہ عمومی نسی عظیم دعا چھو اس مشرب لسا غاڑی خاصو دعای سفر کس مسلمان ضرور کرن پنی سے یادا یہ دعای سفر ادا کرن سردن چھو چھو حفاظت کرن پروردگار تکیہ چھو عظیم نعمت چھو چھو پروردگار اندیس مز آت عظیم نعمت اس پڑی امساطن سے خسان چکتا شئی امساطن تی یاد پر رب کائنا اگر تجربہ تی اعتبار بچو میں باسم دعای سفر شواری آسر اگر آس بای سٹن بے ملاقات کرنو توفیق رب کائنا تن بخش تاچو میں باسم بڑھ بار سبب یہ ہے کہ سوار پڑی امساطن سوار گئی دعای سفر دراؤزے مز اللہ اکبر اللہ اکبر اللہ اکبر سبحان الذي سخر لنا هذا وما كنا له مقرنين وانا الى ربنا لمنقلبون اللهم انا نسالك في سفرنا هذا البر والتقوى ومن العمل ما ترضى اللهم هون علينا سفرنا هذا واتبع عنا بعده اللهم انت صاحب في السفر والخليفة في الاهل اللهم اني اعوذ بك من وثاء السفر وكآبة المنظر وسوء المنقلب في المال والأهل يلتي مسلمان سوار بس سوار بس دعا بس فنزي ضرور کرو
واریاہن سانین عزیزن عادت تم گاڑی من دعا سفر المو ترا پران زہن تم اکثر وچمت جائے شیش بت کن تر جائے تم الم ترا دعا سفر مگر زی ادا کر پہ گھے بات ام دعا سفر اثر وچ اہس اللہ تعالیٰ سن فضل و کرم سے رب کائنات دین بیت زندگی تہندس زندگی اندر تک کرن وسعت رب کائنات عطا ست مے پن لمحات پن اوقات قدر کرنے کی ضرورت یت پنس وقت حساب ہن ضرورت ست با اگر زندگی گزاران زندگی ہند لمیٹیشن چوائس پنسا یا شیٹ یا ستت یا شیت وی آج مسلمان فکری تران گھر درا واپس اتیا کن ات معاملس اندر یم سات اطول العمر یمس انبیاء اندر ساری کھت زیادہ عمر اس سو حضرت نو علیہ السلام حضرت نو علیہ السلام اس یم سات ملک الموت آو ایمی موجود کی بکر نو علیہ السلام اس روح قبض یہ تو اس پچ منٹ کے امتحانت سوال کرمت تہندس یت بمنی کس علاقس اندر پچ منٹن اخ ایکسیڈنٹ گومت اخ انسیڈنٹ گومت کہ یت پانچ نفر ایٹ اے ٹائم گزرے چاہے سو تمن سفوکیشن گیا گیس اوسا یا کیا گوا ون چار سوال پود سپدان اگر یہ پانچ اکے ساتھ موت اس ملک الموت سو اخ اگر صبح یمس نش گو یمن چورن کپڑ درو وچو انسان سن ذہنس من کم سوال واتا یت پہ ملک الموت ملک الموت فرشت اخ یت شیطان ابلیس ابلیس پن فوج کف ابلیس پن فوج کف اس فوج امس بندہ ورگل آنچ کوشش کر پہ سردار یمن آمس اند ہت کر تباہ اتھے پہ ملک الموت ملک الموتس تہ پن حواری ملک الموتس تہ پن فوج اس یمن انسان تیار کر پہ ملک الموت روح قبض یم سات ملک الموت آو نو علیہ السلام نش ملک الموت نو علیہ السلام یا اطول الانبیاء عمرن اے عمر مزن انبیاء مز ساروی کھت زیادہ عمر تھاون والے کیف وجدت الدنیا یہ دنیا کت باسے ساڑھ نو شت وری کم و بیش چت میں پنچا نو شت چم کن ساڑھ نو شت وری کم و بیش یہ زندگی کیا باسے ہے ساڑھ نو شت وری یہ ساڑھ نو شت صدی نو علیہ السلام دیو جواب وجدتها کدار لہا بابا میں سا لوگ یہ دنیا آئی گھر ایک بوٹ یہ تو زدر باز زدر باز اک انٹری بیا کر سکتا میں سا لوگ یہ دنیا ساڑ نو شت وری آئی گھر ایک بوٹ یہ تو مزن میں زدر باز لگ دخل تو من باب زن ساوس میں یہ درواز و خرج تو من واحد یہ درواز راز ساڑ نو شت وری یا سبحان اللہ اپنے آپ میں احتساب کرنے کی ضرورت ہے اپنے وقت کا حساب کرنے کی ضرورت ہے اپنے وقت کی اہمیت سمجھنے کی ضرورت ہے یعنی چا قیامت کی دور رب کائنات پرسی چا کیا اس دنیا آسمس کران چا اس پنسا وری دتمئی شیٹ وری دتمئی شیت وری دتمئی اس کیا جواب دیما ربن کو بین کا انہم یوم یرونہا لم يلبثوا الا عشيه او ضحا یہ جو دنیا سو یہ جو وقت سو حسن البصری جو کر بیان رحمہ اللہ تعالی فرمون من علامات اعراض الله عن العبد بندس اللہ تعالی ناراض دستش اخ علامت چی یعنی اللہ تعالی بند ناراض گس یمش اخ علامت چی سو علامت چھ ان یجعل شغلہ فیما لا یعنی کہ سو کرے پان پان تمن کامن مزن آور یہ من نفوئی دے حسن البصری رحمہ اللہ کرم بیان دبن یہ چھ باسی تشی بند نارز علامت چھے تمیچ نشید چھے تمیچ کہ ساسک تمن کامن مز مشغول یہ بفوئی دے
اگر کانہہ نوافلن مزن شمار نفل نمازن مزن شمار اس ونو کہ یہ پنس وقت قدر دار یہ پنس وقت احتساب کرن وول بیان کور محمد عربی صلی اللہ علیہ وسلم بند چھو رب کائنات نزدیک اصل نوافل سے مگر یوں دوس رات موبائل پہ آسن تو تم کیا ون آج زساس تو کنو زساس کنواس منزن یت مسجد شریف اندر گڈن کھل اس رب کائنات قسمت سومت کر رہی ملاقات مگر معاملہ وچو کیا زساس کنوچ ابتدا کرو یہ چیز سویت آج اردہ ہم تاریخ زساس کنوچ زورات یہ اگر تو کنس مسلمان سے پرسیو آج کنس ہم تاریخ چھو دبن اردہ میں کارتا زساس کنو رات نیچرلی آئی سانی زبان ہم پڑھن تی منتب نہیں عمرہ کرن وول چھو عمرہ کرن ترے رت برون چھو عمرہ کرن وول عمرہ کرن یہ محسوس ہم کے بچھو ستی مل دبن کتے ہو سو سو اے بوس عمرہ کرن کار کرو چھو عمرہ ترے رت گئی ایم سے زی منزل چھو نیاران کی بوس اوتر عمرہ س بوس اوتر انسان سن زندگی مدن چھو وقت زالی ہوں زالا یہ چھو قیامت نشین یلی وقت آئی سی بے فائدہ سارا آگو فائدہ تو لو دینی اعتبار کرو فائدہ سے چھو نور نالا مگر یلی بے فائدہ آئی سی دل چھے قیامت ہے چھنی شئی پنیس وقت چھے قدر کرنے ضرور یہ چار سن نوجوان تے آوری سن ماج کور تے آوری تم چاکے کس کرن مبارک بات تم چاکے کس کرن مبارک بات کشیر من چھنا توفان یہ تس کالا سنی دکھو تو دعوت فائلے تو اٹھی کریو محنت اس پہ کرو محنت باقین بدعاتن خرافاتن چھو دو خدا قلعہ کما دسا انشاءاللہ اور اشی بدعاتن قلعہ کما کرن خلط رہی انشاءاللہ العزیز مگر معاملو چھو سانی کشیر مزن چھو رسم یوان زیادہ تورنا عروج سکو یہ بھی نہ آئیے یلی دن بلتن پان رشت چھو تائی گسان انگیجمنٹ یتو بنام چھے اسپانی لنگویج مز نشی اگر نہ یمن رکھ سکی گئے جلدی جلدی اگر یمن مارے کان تیل گئے کھیل پیٹ اگر زی کان تیل گئے سنگر پیٹ ریاض یہ چھو رسم آج چھو نو بیاخ توفان یلی اگر دون بوتر ان انگیجمنٹ کرتا اس پتا ہوں نو بڑی گروائی دی ایمس مخشی ہم نو بڑی مبارک بات یہاں خبر کا ان کس کارنامہ دیوت انجام اسلام کی تیت ایمس کرو مبارک ایمس ان خاندار ان کس کارنامہ دیوت انجام کی ایمس کرو مبارک مگر میں چھو اوپر تی ونمت مبارک بولی ہوں مستحق چھو آخ طالب علی میں نظر یہ میں واقعی زساس عبداس مدن سکوم دیت انجام یہ میں کامی خطر ان کو ہم چھو تیار گا سا اس ونو کی سوچی اسلام کی تیئی قردنی دیوان یہ طالب علی چھو بریسوار کرن فون یہ چھو سوپر کے سالہ کا سندر ہو سا سوپر کے سالہ کا سندر چھو طالب علی کرن فون دبن مولوی صاحب میں آج شارس اج دس حکم کرو دن آج یمن آئی کہ میں چھ پروردگار توفیق دتمت کہ بہ سمجھن قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم میں آج منحج سلف تومت فکری میں آج محمد عربی سن زندگی ترمس فکری میں نے وائن تم بہت اس زاس اردس مزن کہ کوشش کر بہ ہا یہ منحج سلف پنس گرس مزن قائم تم بہت گوس کامیاب دون باز دوس کامیاب مگر وکیل چھس باز نش نس وکیل چھ مے زبردست آزمائش اج دوس کیا آزمائش دبن مے آز اس ہمشیر مے آز اس پنن بینے تمس ونن کہ اگر کامیابی چھ سو چھ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم دبن سہز گئی تیار تم آز نیو تہندس آل کلی تو سالفیہ دل بناتس مزن ایڈمیشن سو چھ وکیل زیر تیار تمس ون کیا چھ معاملہ دبن یہ تیار وقت چھٹی گئی میں ہم شیرن کور درس قرآن تو درس حدیث پڑھنے سارا قسم شروع یہ بہتر یہ بہترین عمل یہ ونس وقت کرن کر یہ نچو چھ دبن دبن ون چھس بہ کوشش کرن کہ میں ماج تہ گوس توفیق دین رب ذل جلال نچوی چھ آسا پنی جائی شوق نچوی چھ آسا پنی جائی تڑپ میں ماج تہ گوس ہدایت کرن پروردگار یت پڑھن سیر عالم النبلاء صدر شیمان زہبی لیخان رحمہ اللہ تعالی فرماوانے یلی ابو حریرہ سب دیو بھائی ایمان ابو حریرہ رضی اللہ تعالی یلی ابو حریرہ ان پر نکل من در خدمت رسول اللہ صلی اللہ علیہ وسلم ساتھ ہجری مس اشد من لا الہ الا اللہ و اشد من محمد عبدہ و رسول ان پتن کو ابو حریرہ ان بیان
دوپمس یا رسول الله صلی الله علیه وسلم مےٚ حظ چھِ گرِ والدہ، مےٚ حظ چھِ موج گرِ، تٔمۍ کوٚر مےٚ انکارٕے اگر ژےٚ کٔلمہٕ پوٚرُتھ بہٕ کرٕ نہٕ ژےٚ سۭتۍ کلام ولام کینٛہہ، بہٕ کرٕ نہٕ ژےٚ سۭتۍ کتھ تہِ کِہینۍ، نہٕ کھٮ۪مہٕ بہٕ کینٛہہ نہٕ چٮ۪مہٕ بہٕ کینٛہہ. دوٚپمَس وۄنۍ کیاہ چھُ کرُن؟ دوٚپمَس تلہٕ حظ تٔمۍ سٕنٛدِ خٲطرٕ تہِ کٔرتو دُعا یا رسول اللہ. دُعا منگن وول محمد رسول اللہ کیازِ گژھِ نہٕ قبوٗل؟ دوٚپُن محمد یا ربی صلی اللہ علیہ وسلم تُل پنٕنۍ دستہِ مُبارک تھوٚد اور امہِ پتہٕ کوٚر دُعا اللہم اہدِ امی ابی ہریرہ رضی اللہ تعالیٰ اے عرش مجید کے رحمان، یِتھ پٲٹھۍ ابو ہریرہ سۭتۍ ہدایت کوٚرُتھ کر أمۍ سٕنٛدۍ ماجہِ تہِ ہدایت. ابو ہریرہ چھُ دوسس اندر روزان، ییٚلہِ ابو ہریرہ دُعا بوٗز جاو دوان دوان گرٕ واپس، أمۍ دیُت دروازس دستک. سُہ موج یۄس موج نہٕ ابو ہریرہ سۭتۍ کتھٕے ٲس نہٕ کران، سُہ موج یہِ ماجہِ دوٚپ کہِ ژےٚ چھی نہٕ میانہِ گرٕ جایہِ کینٛہہ، سُہ موج یہِ ماجہِ دوٚپنس بہٕ کھٮ۪مے چمے نہٕ کینٛہہ، یُتھُے ابو ہریرہ دُعا بوٗزِتھ گرٕ ووت یہِ چھُ دروازس دستک دِوان، دروازٕ چھُنہٕ کھُلاوان کانٛہہ، أنٛدرٕ چھُ آبٕچ آواز بوزان، آبٕچ آواز. امام زہبی چھِ لیکھان اَڑِ وُن کہِ یہِ ہسا ٲس غسل کران، اَڑِ وُن یہِ ہسا ٲس وضوٗ کران. ییٚلہِ أمۍ سٕنٛدِ ماجہِ دروازٕ یَلہٕ ترٛوو، أمۍ سٕنٛدِ زبٲنی مُبارکس پٮ۪ٹھ تہِ اوس اشھدُ ان لا الہ الا اللہ و اشھدُ ان محمدن عبدہ و رسولہ. ییٚلہِ أمۍ سوپرٕکۍ طالبہِ علمن پنٕنہِ ماجہِ ووٚن دوٚپنس کامیٲبی چھے منہج سلفس منٛز، کامیٲبی چھے قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم، یہِ موج تہِ گٔے تیار، یہِ چھِ آز کورِ ہِنٛدِس درسس منٛز بیٚہوان، یہِ چھُ مُبارک بٲدی ہِنٛز مُستحق، یہِ چھُ بہتریٖن خانٛدار، یہِ موج چھِ آز کورِ ہِنٛدِس درسس منٛز بیٚہوان. مےٚ دوٚپمَس آزمٲیش کیاہ چھِ تیٚلہِ وُنہِ؟ دوٚپُن وٕنکیٚنس چھُ زبردست آزمٲیشہِ منٛز. دوٚپُن یُس حظ اسہِ وٕنہِ بابہٕ صٲب چھُ، دوٚپُن راتھ حظ رٔٹۍ بابہٕ صٲبن ترٛٮ۪نوَے ٲسۍ، تٔمِس بابہٕ صٲبس تہِ کٔرِن ہِدایت پروردِگار. دوٚپُن مےٚ ووٚن بابہٕ صٲبن یتھ گرس منٛز نہٕ بٔلکہِ یتھ علاقس منٛز چھُ فِتنہٕ گۄڈٕ، کیازِ أمِس کُس خطا اوس، أمِس کۄس غلطی ٲس، أمۍ سٕنٛدِ زیج منٛز درٛاو قال اللہ و قال رسول اللہ. دوٚپنس وۄنۍ کیاہ چھُ کرُن؟ دوٚپنس میانہِ گرِ چھے نہٕ ژےٚ جاے. دوٚپُن بہٕ حظ چھُس سُہ تیار، مےٚ ژھُن سُہ پنٕنہِ پنُن مول پنٕنہِ گرِ منٛز کٔڑِتھ، کٕہٕنۍ پرواے چھُنہٕ. دوٚپُن ییٚمہِ کٹیوٗن چھُم افسوٗس، یۄس ہمشیر مےٚ الکُلیا برونٛٹھ بےٚ پردٕ نژان ٲس تٔمِس دیُت پردٕ کرنُک توفیٖق رۄپیہِ کایِنات. دوٚپُن یہِ چھُ سُہ مول اسہِ ییٚمۍ پنٕنہِ کورِ ووٚن اگر ژےٚ پردٕ ترٛووُتھ چھکھ میٲنۍ کوٗر، اگر پردٕ کوٚرُتھ تیٚلہِ چھکھ نہٕ میٲنۍ کوٗر. ایسے بھی باپ ہے، یہِ تہِ چھِ سٲنۍ والدین. دوٚپُن وۄنۍ بیاکھ مسلہٕ، دوٚپُن وۄنۍ حظ چھُ میانہِ ماجہِ ہِنٛز زندگی تہِ داوَس. دوٚپُن میانہِ ماجہِ ووٚنُن یعنی پنٕنہِ گرٕ واجنہِ، دوٚپُن میانہِ ماجہِ ووٚنُن ژٕ چھکھ تیٚلہِ میٲنۍ گرٕ واجنہِ ییٚلہِ ژےٚ پنٕنہِ زبٲنۍ منٛز پاک شیل مِلا. یِم ترٛنوے بٲژ چھِ وٕنکیٚنس سُہ زندگی کران بسر، یِم ترٛنوے بٲژ چھِ وٕنکیٚنس آزمٲیشہِ منٛز مُبتلا، خطا چھُکھ اکھ، غلطی چھکھ اکھ، یِم گٔے 2018 منٛز پنٕنِس وقتس کرنہٕ قدر. اوے چھُ سانیو عزیٖزو سانیو ٹاٹھیو یتھ وقتس قدر کرنٕچ ضروٗرت، تتھ خاندانس کٔرِن سٲرسٕے ہدایت پروردِگار، أمۍ سٕنٛدِس بابہٕ صٲبس کٔرِن ہدایت رۄبِ ذوال جلال. اوے چھُ ژےٚ تہٕ مےٚ وٕنکیٚنس یہِ وقت سانیو زالیو منٛز ژلان. محمد رسول اللہ صلی اللہ علیہ وسلم فرمو فرموکھ نعمتانی مقبولن فیہما کثیر من الناس، زٕ نعمژٕ چھِ مگر واریاہ لوٗکھ چھِ تِمن دۄن نعمژن بے خبر، زٕ نعمژٕ چھِ واریاہ لوٗکھ چھِ تِمن دۄن نعمژن بے خبر. نبی اکرمو فرمو فرموکھ تِم زٕ نعمژٕ چھو الصحت والفراغ، الصحت والفراغ. اگر انسانس کۭژاہ دولت آسہِ، کۭژاہ بٔڑ بار بِلڈِنٛگ آسہِ، کۭژاہ بوٚڑ بار مکان آسہِ، صحت آسیٚس نہٕ ٹھیٖک أمِس چھُ باسان سورُے یہِ مِژ، أمِس چھُ سورُے باسان غٲر. بہتریٖن نعمت چھُ صُبح صحت، بیمارٮ۪ن بخشُن شِفا پروردِگار، یِم تہِ بیمار تِمن کٔرِن شِفا رۄبِ ذوال جلال. اوے چھُ مےٚ غالِبن امہِ برونٛٹھ تہِ ووٚنمُت یتھ مسجِد شریٖفس اندر، ییٚتہِ چھُ وٕنکیٚنس واریاہ زیادٕ تھوٚد امیٖرن منٛز شُمار، مملکتُ العربیہ سعودیَس اندر سُہ گوٚو ولید بن طلال. ولید بن طلال چھُ پرنس، ولید بن طلال چھُ پرنس مملکتس منٛز، رِیادس منٛز چھِ اکھ ہتھ تہٕ 3 پور بِلڈِنٛگ پنٕنۍ ذٲتی. ییٚمِس اتھ بِلڈِنٛگ منٛز رِسیٚپشن وٕچھُن آسہِ، رِسیٚپشن وٕچھُن آسہِ خٲلی پنٕنیو چشمو سۭتۍ وٕچھُن آسہِ، تٔمِس چھِ $50 دِنۍ. یُس أکِس ہتس تہٕ 3 پورس منٛز ویٚژھِ کھسنُے یوت بِہُن نہٕ کینٛہہ،
kasılıyor. Demirci sağa su dağları diyor. Yuvalid bin talar yel emir canın işte emir tündür bu karne ay. Emir sunu ke van tıpani zindigi mutallak. Emir çiye prasan çakılsa enkam vagayra. Yel emir enkam as mutallikam saval go çakılsa çe enkam. Emir emir saval karan vajini. Dabınat sa çakam enkam prasan çayni saval broğut kim çayni saval pat. Enkir bu karan vajini gay haram. E kya matlab meyni saval broğut meyni saval pat. Dabınas yutuyca me saval korut tim videos me ak enkam. Yutuyca saval maklovut karit me gay double enkam. Sekandan çok konusu zeyana. Yüce Valid bin Talar. Biznesin mazın şu var yan şiir. Magar sehet yemes ayse suçu ne'matı kadrar. Emi sunuk ki kümçün kya çocuğun. Tıkya çocuk kemal cevap. İnsanın ki akıl dapan ki Valid bin Talar ayse magal darbar neymazın asa. Deniz ki yapar o. So ayse magal darbar neymazın kya var. Boğatla neymaz kya var. Dabın miyon kümçü ak badgiraz be kızı. Yüce miyon kem. Tu bas rata çok aram karan asıl kız. Valid bin Talal az kya çi fikir? Yüce muzur se fikir asa. Emi çu sar sat vatun kuni jayi pati yetiye. Seri sar anaysi, mil sar anaysi. Agar sar sat liyed bos mörlik manes para çalakak ne? Valid bin Talal agar bahan tam te nildar traya, paralay kya olus? Valid bin Talal'ın mun meçin ratas nildar yuva. Yeline ratas nildar karan ayşi te çime bhajka un dava fulkyum. At davlat as yita beşumar davlat. Avay kor bayan nebi akram o sırası formuk. Zinyam tıçı var ya luk çı bekabar ak sihat. Val farag beyçü vakit. Yet panis vaktas veriyor kadar. Allah ta'ala ter esli kadar zorur inşallah. Aşı musulmanız fikri tara. Ki musulman çı ki ki musulman çı bemar. Yet çı as muac at Allah ta'ala bakışına şifa. Rab kırna şifayı kırmen ata. Mükemmel çısı. Yet taim asandar. Rahat sakut demsun apreşen dil hospital asandar. Sos otra zakura yusu gulabak saydas tat padan ay supai de lal bazar ta sehat aur afiyat san shamas ko doctor test pagao ke andar man chuki umar bade samra ya subhanallah panis waqtas kari qadar azizo panis waqtas kari qadar mane utajo sanyo majo koro panis waqtas bunyo qadar dar panis zindagi mazan de takhteet panis zindagi mazan de shakl aks dohas subah kya kar یتی بو صبحی مطلب لیکر پات کو سکرم کر شام تا مدی ٹائم ٹیبل سے صبح نہ پنے وقت اس قدر دا اس کو تم سن اپریشن الحمدللہ رب کائنات کے شفا ہی کامل عطا شفا ہی اجر کرنے عطا یچ مخول کت کے او تے اللہ چھو پی لے کو اپریشن کالوس کیخ کالوس کیخ پگلا او تے اللہ چھو پی اپریشن اس ائی سی او سمجھن چھ کرائے رات شیت ساس رات شیت ساس ات مامن سمجھن کریو پنے صحت اس رش اپن اس وقت اس کریو رش رب کائنات کل ضرور تہ اس کام یاب بو مزیم مامن اگر نہ وقت اس قدر کرن ضرورت آسا تیل ہایا نہ پروردگار وقت قسم دی کے قران مجید کو بیان وال فجر ولیال عشر قران مجید کو بیان والضحا والليل اذا سجى قران مجید کو بیان والعصر ان الانسان لفی خسر مفسرین کرام کو بیان یہ پروردگار کنی چیز قسم ہائی سچ تم کس عظمت اس پر دلالت کرا سچ تم کس اہمیت اس پر دلالت کرا او چ تک نہ ضرور اس کرو پن اس وقت اس قدر تری مامنو چھو قیامت کی دو یہ صد بہ کھڑا دسو اچھو چت میں جواب دیو ایمان چھو نا اعتقاد چھو نا عقیدہ چھو نا یتن تمن یو عقیدہ اسی یم قبر ہندس عذاب اس تے انکاری کرا یتن یو تو کوئی سکید اس نہ مشن قیامت کے دوس پر ایمان نہیں یتن کوئی یہ عقید اس قیامت کے دو یہ انسان مران چھو دنیا اس میں انسان مران چھو مکھلو گے ون نہ چھ حساب تے نہ چھ کتاب نہ چھ قبر و عذاب نہ چھ سوال جواب مگر بخاری اس اندر چھ سنن ترمذی اس اندر چھ بیان کو محمد عربی صلی اللہ علیہ وسلم فرمو اول ما یسعد العبد یوم القیامه یہ قیامت کے دو سواری پرسن بندس قدم ہلن نتیجہ سکالس لا تزول قدم ابن آدم یوم القیامة قدم ہلن نتیجہ سکالس حتی جس علا ان خمسن یہ سکالس پانسا چیزا متعلق انتیس رب کائنا اخ چیز قربت جس میں نسیت موضوع ستے جو تعلق تھا محمد یارب یو فرمو فرمو وعن عمره فی ما افنا ایمانی بند میچا عمر تسنی قط مزن کرتسا
میانہ بندہ میچہ عمر قسمی قاتمزن کرت صاف پروردگار بوسس موبائل سپڑن اسن دورات کامیاب گشوا کامیاب گشاس مسلمان میون عزیز کیا دی جواب سن کور کیا دی جواب پروردگار اسز گیم گدان دوس راتس اخچ گزریو مت فرمائے شو بوز متی اخچ گزریو مت گیم گندن گندن سائکسٹ گو امس گو دماغی تیل امس گو دماغی تیل امس وفات گئی سوز گیم گندن پب جی گیا یا سبحان اللہ یہ چاز یوٹیوب ہوتے نا سب بریت پام کمن دیمو واز کمن پارو کت کمن واتناو آج چھو یوٹیوب بریت آس لپسکینو سنت لپسین چاز کرن مسلمان کت کرن کستام گوٹ کم سنداؤ یہ چھو توفان میں نے عزیزو ات معاملہ سندر کریم سوری معاملہ بھن یہ ٹک ٹاک استن پب جی استن رات اس گریٹر کشمیر اس نیوز پر مسما اس وقت چائنا سندر چھو اک شخصا اک لڑک یم اس موبائل بوت سوار گو تیم ہوت اپل موبائل اپل موبائل ہوت تیم پنن کڈنی کرنی انہا اللہ وینہ لے والا تیم چھو پنن بکوٹ کنیمز اپل موبائل چھو ہوت مکیشو توفا رات یو تو یہ گریٹر کشمیر اس نیوز آئی اک کڈنی کرد گے بیا کڈنی فیل تو تمام چیز پر انہا اللہ وینہ لے ہے یہ چھو انتہار یہ چھو سیوسائی موبائلن پٹن لوج من خلقو پانن تان تکنے یہ چھو توفا پنس وقت اس کریو قدر میں نیو عزیزو پنن گرکن کریو روچ پنن کورن کریو روچ پنن گبرن کریو روچ ات معاملہ سندر مرشو یہ چیز استعمال کرن پنس وقت اس کریو قدر ضرور کر تو ایت اس کامیاب رب زل جلال محمد عربی صلی اللہ علیہ وسلم فرمو فرموخ صحیح حدیث سندر اقدنیم خمسن قبل خمسن اے پانچ چیز زنیو غنیمت پانچ سو چیز ابرو پانچ چیز زنیو غنیمت پانچ سو چیز ابرو تات مزن چو اخ شبابک قبل حرم جوانی زان غنیمت امبرون کی بجر دی رب دکائی یہ منسانن بزرگن منسانن سچے دریشوالن بزرگن کرن عمر دراز پرورت دیتا از دین یہاں سی قدرت احترام کرن توفیق شبابک قبل حرم پانن جوانی زان غنیمت امبرون کی بجری یہ بجرس اندر انسان اللہ اکبر چکران بات اوقات موزن چی کمرس دوک آتا کمرس چی دوک آتا یہ چنا تراوی نماز آئیسنا چلن یت مسجد شریف اس اندر یو اسمائی موقع وچنس انشاءاللہ اگر پروردگار زندگی تو یت مسجد شریف اس موزن تیس ترالی واری اختویل دیگا سا آج چی نوجوان بھی ہون پتر نوجوان دبن میں چون سیتی تھی مگر بزرگ آسن صفحس مز کھڑا کتا تی زیر نماز استا میں چھو اک بزرگ یاد تمس بزرگ اس کمرس دوک یت کشر پٹ ون امس اس کمرس کوب درا امس بزرگ سن میں تراوی نماز شروع کرن برون من سے پرے سو سب اگر سے نماز مزن گوبر باسی تے چھ اجازت کہ چاہے تو نماز مزن پتھر یہ مسائل جو جانا یہ نماز تبیل گئی دون مولوی صاحب یہ کہ سکالس میں زندگی میں روح بکر انشاءاللہ قیام پہی سے نوجوان بیٹھ پتھر مگر بزرگ بیٹھ پتھر نبی اکرم فرمو شباب کا قبل حرم پنن جوانی زان غنیمت ام برون کی بجر دی رب قائنا اور دیاد فرمو وصحت کا قبل سکر صحت زان غنیمت ام برون کی بیمار کوئی پروردے گا صحت اس کا روش ام برون کی تاسخ ہسپتال اندر فیرا امرون کی تاسک تشت کلان امرون کی چلیر نے مختلف دوج ان صحت دار گنیم صحت اس کا حفاظ تم چیز مکر استعمال کی موسیقن صحت بگرام چو تاک مزن چو بڑھ بار چیز یک مزن سمن کی عزیز نوجوان تیمہ مولا مساسن اللہ تعالی بچائیں تیمن آت متعلقن چو میں اک آرٹیکل تو لکمت تقریر تو کرمت سگو یہ یم نشیلی چیز آسن یم ڈرگ ایڈکٹ آسن تیمن کرو گزارش پنن صحت مکریو برباد پنن صحت مکری قربا یمن نہ آج شراب چنا سم پونس چکے یمن نہ آج یہ کوڈین یہ کوکین یہ حشیش یا یم باقی باقی نشاور چیز استعمال کرنے خطر طاقت چکے اور چھ تم یم زن آج بوٹ پالی چھ کھوا بوٹ پالی چھ تم آسن مز باران تکیس تمہن جب نش تم زندگی چھ بارا اور یکی آتن نہ
tentative calculation, you should 25% silent quarrelmas. Joy Swakat Sharab Memorial was here. Yim Sharab to Java. Atmamas under Kutachi is Zimdar Garu Khanda. Atmamas under Kutachi is Zimdar Garuj Moj. Kayamat to the presidente of the Kainat, say Bukhari Kitab Rosaya. For what aim is Garikis Khanda is the person of more. Malis pras, magi pras, neću di svoj kur, di svoj avrad, di tmej, šurenen šur, di tmej. Tarbiyat kısa kırdık. Muhammed ya Rabbi, ufak olsun asma panis vaktas kari ugadar, vasihataka kabla satır. Or ve akurgan, vaginaaka kabla fakarik. Panin mal da rizan, ganimet, eme bron ki, cebana i fakir parvar dega. Panin mal da rizan, ganimet. Kisha mumkin ki kal asın, şarallah, Paga is a trish boital dike. Paravar degar chu wa tu izzu man tasha wa tu dhillu man tasha. Paravar degar chu shahas banavan gada gada chu banavan shah. Yishu wallahu ala kulli shayin qadir rab. Shura Allah shim qal tiz bur bachas. Saad trash kar aelan goyin ka sukul. Biaq sukul kar lach rupi admission aelan. Biaq sukul kar zalas rupi admission aelan. قال چمول بار مکل پر دایا مگر یس کیفیت چ کرن پروردگار یی چ صبح ترسان اکی کریش بوت موجود زسا صدا ین کرس مشد رس زسا صدا سمت دیم ساتن دمرو خلاق تما بو مدش تمام ان کرن حفاظت پروردگار تمام کشیر کدن رو چوب دے کائنات واریا سیم تے یمو کال ڈونیشن واریا بولن تس پگل چھلی کپرن تل کندار مت ویڈیو مزن اس نبرو وچان یم استریش بوت موجود ترسا و گنا اک قبل فقر پن مال داری تے زان غنیمت ایم برونڈ چے چپئی چبنا یہ فقیر پروردگار اور چوریم چیز و فراغ اک قبل شغل پن وقت زون جی غنیمت ایم برونڈ کی چکر یہ مشغول پروردگار پن وقت زان غنیمت ایمانی عزیزو نمازن کری ورچ Many of these old Siamas Kari Roach, many of these old Zakatas Kari Roach, Hajas Kari Roach, Yat Kalimeta Hidas Kari Roach, Sanyo Bazalgo, Yat Dinas Kari Roach, Sanyo Majo Koryo, Dinas Banyu Tuiki Mahafeda, Dinas Banyu Tuiki Hefazat Karnavaj, Bukena Shakti Pan Pan Mansud Karn Islamaskun, Dakti Pan Pan Mansud Karn, Ahli Sunnat Wal Jamaataskun, باقت منصوب کرن پن پن اہل سنت والجماعت اسکن مگر پائی تاچ ضرورت اس کرو یہ دین واضح اس کرو بطل مزن حق الگ اس کرو غلط مزن صحیح الگ یہ سانی جماعت اس کرو یہ اس مسلمان اس کرو و فراغت قبل شغلک پن وقت زان غنیمت ام برون چی تے بنی مشغول پروردگار و حیاتک قبل موتک پن زندگی تزان غنیمت ایم برونت کی موت دی پروردگار عرش مجید کے رحمان تمام مسلمان نے پن اس وقت اس قدر کا توفی یم ساری چیز چھ وجود اس ایم موجود یوان تی کہ ایسی اچھن زندگی مدن کان تی سکو اچھن زندگی ان مقصد ہی اچھن زندگی ان مقصد ہی میں چھ زندگی ان مقصد مال بناو میں چھ زندگی ان مقصد بمنا مکان میں چھ زندگی ان مقصد بمنا یتا بر فیملی میں چھ زندگی ان مقصد بمنا یتا بر تجارت مگر دین کے اعتبار کی مجھے زندگی ان مقصد میری زندگی کا مقصد تیرے دین کے سرفراز آتشار اس اندر کچھ ملوز کچھ چھت میں مزن دین اس حفاظت کرنے گا تاوی چھت میں یت دین اس پنی زندگی تختیب دنی ضرورت اکترتیب دنی ضرورت صبح ستی وقت و فجر اس انشاءاللہ سری مسلمان بنا ہوں ٹائم ٹیبل یہ تمہاری کاغذ یور گستی تھائی سے ان ڈیری تی چندس کلم تی چندس تر ایس ون ارشاد سے بننا ڈیری کلم تھاؤنے چھم ضرورت چندس ہیں اگر عمومی اعتبار کا مسلمان کلم چندس تھائی پاروائی چھم کن مگر اوڑی مسلمان چھو سنوڑی بھائی کیم تھی یمزن حساب چھے کران پانین عملن کرن حساب اوڑی چھم صحیح عمل کی پانین عملن چھو اوڑی کرن حساب تیمان چھو کلم تی چندس تیمان چھو بیاری تی چندس تیمان چھو شراپوش تی چندس تیمان چھو نیل کٹر تی چندس تیمان چھو ستن پانگوڑ تی چندس تیمان چھو باسن دین چھو شاید یہ ہوئی نا کام مسلمان چھو سو یس کلم چھو گڑا کن ساتن لیکن زہر استان پر میں ساز دود تو چھو دیاری پر ٹھاون لکھ شام اس کرن کلکولیشن میں کلی تے پر دوز درود سیت میں چھو آمد ون کے چھو پار درود
حساب تھاون وول چھ حضرت حساب تھاون وول چھ پروردگار ژٕ تہٕ بہٕ کم گٔے حساب پنٛنٮ۪ن عملن کرن چانہِ تہٕ میانہِ عملہِ ہے حساب تہِ پروردگار ژٕ تہٕ بہٕ چھِ لیکھان مےٚ کٔرۍ ساز ضروٗر سبحان اللہ پوٚرُم 33 لٹہِ الحمد اللہ پوٚرُم 36 لٹہِ وغیرہ وغیرہ چھُ تھاوان لیکھِتھ نہ اتھ معاملس اندر چھِ ژےٚ تہٕ مےٚ ییٚمہِ نایِچ گُزٲرِش پگہہ دِمو أسۍ ٹایم ٹیبٕل ترتیٖب صُبحٲے یُتھُے فجرس وۄتھو فجرس گژھو نٮ۪ماز با جماعت پرو فجر نٮ۪ماز انشاء اللہ ییٚلہِ فجر پٔرِتھ یِمو قۄرانِ مجیٖد أسۍ کرو تلاوت محمد عربی فرمو صُبحس منٛز فرمو قۄرانی تمہِ ساتہٕ بکار ییٚمہِ ساتہٕ کٕہٲنی درکار قۄران کرِ سفٲرِش أمِس بندس عرشہِ مجیٖد کہِ رحمان بہٕ چھُس قۄران بہٕ چھَس چٲنۍ کِتاب یہ آپ کے بندو میں وہ بندہ ہے جو مجھے دن و رات تلاوت کرتا تھا آج صبح أمۍ سٕنٛدِس حقس منٛز سفٲرِش کرن محمد عربیو فرمو أمِس قۄرانٕچ سفٲری کر أمۍ سٕنٛدِس بندس سٕنٛدِس حقس منٛز قبوٗل پروردگار بچو مگر ژےٚ کوٗتاہ کال گٔے قۄرانس اتھٕ لاگنس مےٚ کوٗتاہ کال گوٚو قۄران مٔژراونس سۭتۍ یہِ چھا بس وننُے یوتن خۄدبہٕ یُس چھُ یہِ چھُ واد یہِ چھُ تذکیٖر یہِ چھُ نصیٖحت اتھ معاملس اندر کر چھُکھ ژٕ قۄرانہِ مجیٖدٕچ تلاوت کرُن کۭژاہ پارٕ چھُکھ ژٕ دۄہس پران رُکوٗ حظ اکھ سوٗر حظ اکھ صفہٕ حظ ییٚمِس نہٕ قۄرانہِ مجیٖد پرُن تگہِ کینٛہہ کٔرِو کوٗشِش أسۍ کرو پرنٕچ کوٗشِش أڑۍ بُزرگ چھِ تِم تہِ یِمن نہٕ قۄران چھُ پرُن تگان نہٕ کینٛہہ تِم چھِ پنٕنۍ اوٚنٛگٕج تُلان الف لام میٖم ذالکل کِتاب العرب فی پیٚٹھۍ پکناوان تِمن چھُنہٕ کِہینۍ تہِ وَتان مگر یوٗتاہ چھُکھ شوق دپان تلاوتس منٛز منٛز آے اسہِ تہِ شُمار حضرت اللہ ضروٗر دِ اکثرس لِکھایہِ پنٕنِس وقتس بنو قدردان ییٚلہِ تلاوت مۄکلاوو کٔرِتھ اَمہِ پتہٕ چھِ گریلوٗ کٲم تُہۍ ہیٚکِو سُہ آرام سان کٔرِتھ یِم تہِ تۄہہِ اوقات آسن تُہۍ ہیٚکِو گرِچ کٲم تہِ کٔرِتھ مُلٲزِم آسہِ کانٛہہ سُہ ہیٚکہِ ڈیوٹی تہِ گٔژھِتھ موٚزوٗر آسہِ کانٛہہ سُہ ہیٚکہِ موٚزوٗر تہِ گٔژھِتھ مگر دیٖنس کرو حِفاظت اور اَمیُک بیٛاکھ وجہ چھُ أڑۍ مُسلمان چھِ تِم یِم زن زندگی چھِ گُزارن کِتھ پٲٹھۍ یِتھ پٲٹھۍ چال وٲلۍ چھِ گُزارن یہ میں نہیں بولتا ہوں یہ قرآن کہتا ہے قرآن مجیٖد تِم لوٗکھ یِمو اِنکار کوٚر تِم چھِ مَزَے یوت بولان کالہٕ تہِ مَزٕ پگہہ تہِ مَزٕ کالہٕ گُلمرگ پگہہ پہلگام کٲلکٮ۪تھ ہٲروَن تِم کٲلکٮ۪تھ نِشان وَلدیٖنہ کفرو یتمتعون تِم لوٗکھ یِمو اِنکار کوٚر یا رسول اللہ صلی اللہ علیہ وسلم تِم حظ چھِ مَزَے یوت تُلان تِہنٛز کٲم کیاہ حظ چھِ یأکلون کما تأکل الأنعام تِم چھِ کھٮ۪وان تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ چاروٲے چھِ کھٮ۪وان تِم چھِ کھٮ۪وان تِتھٕے پٲٹھۍ یِم تٔرِنۍ چاروٲے چھِ کھٮ۪وان بَہہِ بَجہِ ہُنٛد ٹایم ووت وۄنۍ چھُکھ ٹایم ووت نیٚچوٗ چھُ گرٕ یِوان کھیٚنہِ نیٚچوٗ چھُ گرٕ یِوان کھیٚنہِ موج چھُ شیرُن بَتہٕ یہِ چھُ بَتہٕ کھٮ۪تھ نیران یِوان پَتہٕ شامَس واپَس دوس آسان گِنٛدنہِ آسان پھیرنہِ آسان قۄرانہِ مجیٖدن کوٚر بیان وَن نار مَسوال یون تمام یِمن مَزٕ تُلن والٮ۪ن ہُنٛد ٹھِکان چھُ نارِ جہنم بَچٲیِن مےٚ جماعتس رۄپیہِ کالین ژےٚ مےٚ چھُ وقتس قدر کرنٕچ ضروٗرت مَزٕ گوٚو ٹھیٖک مگر اِسلام کٮ۪ن حدوٗدن اندر پھیٖرِو تُہۍ یِمن جاین گُلمرگ گژھُن آسہِ آرام سے جاے دہلگام گژھُن آسہِ آب شوق سے جاے مگر پنٕنِس وقتس قدر کٔرِتھ اسلامس حِفاظت کٔرِتھ بیاکھ سبب کہِ مُسلمان چھُنہٕ وقتس قدر دان کینٛہہ سُہ گوٚو الصحبت السیئه ومرافقه غیر الجادين مےٚ چھُنہٕ دوس صحیح مےٚ چھُنہٕ کُلیٖگ صحیح کینٛہہ مےٚ چھُنہٕ یار صحیح کینٛہہ ژےٚ کُس چھُے دوس ژٕ چھا نہٕ دوس پنُن گرٕ ژھانڈان ژٕ چھا حظ دوس پنُن گرٕ نِوان ژٕ چھُکھ دوس پننہِ گرِ تھاوان اور گرِ چھِ ژےٚ ہمشیر تہِ آسان ژےٚ چھُے دوسس پٮ۪ٹھ یوٗت بروس یوٗتاہ نہٕ پننِس پانس پٮ۪ٹھ تہِ چھُے یہ وہ دوس تہِ ہو سکتا ہے ییٚمِس نٮ۪مازن حِفاظت آسہِ ییٚمِس قۄران سُنتس حِفاظت آسہِ یُس کٹٲے کٔرِتھ آسہِ یُس یہوٗدٮ۪ن ہٕنٛدۍ پٲٹھۍ لِباس لٲگِتھ آسہِ یُس یہوٗدٮ۪ن ہٕنٛدۍ پٲٹھۍ کٹٲے کٔرِتھ آسہِ تٔمِس دَپکھ ژٕ مےٚ چھُ أمِس پٮ۪ٹھ پَنٕنہِ پانہٕ کھۄتہٕ زیادٕ بروس کبھی نہیں اُن جیسے دوستو پٮ۪ٹھ کبھی بھروسہ ہی نہیں کرنا چاہیے چون تہٕ میون وقت چھُ برباد گژھان اَمے طٔریٖقہٕ یِمن کٹٲے کرن والٮ۪ن یہِ ٹینٹ ژٔٹِتھ لاگن والٮ۪ن شاٹہِ بٹن یَلہٕ ترٛاون والٮ۪ن کٔرۍ لاگن والٮ۪ن تہٕ واجہِ لاگن والٮ۪ن سۭتۍ ٲسۍزیو نہٕ پکان اگر دوس بنٲوُن دوس بنٲوُن تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ دوس بنو محمد رسول اللہ صلی اللہ علیہ وسلم ابو بکر ابو بکر صدیٖقن کوٚر پنُن جان پنُن مال پنُن عیال کوٚرُن فِدا محمد عربی رسول اللہ یہ دوس کرو دوس بنٲیِو تِتھ پٲٹھۍ یِتھ پٲٹھۍ دوس بنو امیر المومنین فاروق اعظم رضی اللہ تعالیٰ
دوس بناو تت پٹ ات پڑن صحاب صاحب اس پانون ملاقات کرن ات پڑن صحاب صاحب اس پانون دوس آسنا کس ابو سعید الخدری کرن بیان رضی اللہ تعالی عنہ دپن میرے اس گلی زبان اس میں گئے کھانے کے بعد زبان اس میں گئے میں دپنا پوچھ اس اکسی مزن کھوان بیس پڑن جن میون حق کی اس نے دوسرے صحابی کو دے دی یہ چھو دوس اس کم چھو دوس بلنی پھلی بس شراب چن بول شراب کنن بول روزن نہ حفاظت کرن بول زکات ادا نہ کرن بول تم چھ اس دوس کپر گیس مسلمان پنس وقت اس قدر کران اوی چھ گزارش پن دوس تی بنائی وقت تی یم اسلام چھ دئی سہی دوس آسن نبی اکرم فرمو صلی اللہ علیہ وسلم فرمو دوس گوسی اگر کا اتری دکان اس پڑن کھس مشکل دار اس اگر نہیں دیکھی بیا خراب دوس گوسی کاروان اس پڑن گچو اگر تو کھلی بیو یوتن تمری تو تی پلو پلو دس کوچ اس کا مثال دیتے سلام اگر اتری دکان اس پڑ گسک مشکل دو سال تو یمس مشکل یوان یمس خوشبو اس یمس اسلام اس یمس عقیدہ صحیح اس یمس توحید راسق اس یز دینک محافظ اس چت میں کرے کامیاب حضرت اللہ جل شان اور راخ اتھور میں شروع سے مزار اس کو کہ تقارب الزمان یوشو یہ گنت یہ دو یہ جمعہ یہ ریت یہ وری جلدی جلدی پکن ہو گی چھ قیامت اس مشین مگر تم سے خاطر یہ سبحان اللہ کا اس برباد کرا سنن ترمذی کتاب الفتن محمد عربی و فرمو صلی اللہ علیہ وسلم فرمو عن انس رضی اللہ عنہ قال رسول اللہ صلی اللہ علیہ وسلم لا تقوم الساعة حتى يتقارب الزمان قیامت چین تی کس خالص کی یہ کس خالص زمان واتی قریب ان پتن کو بیان فتکون السنة کالشہر وری باسے کس انسان ریت زساس اردہ مخلیو قارز مخلیو اوتر مخلیو اوتر مخلیو فتکون السنة کالشہر یہ وری باسے سے ریت بزرگوں سے پوچھ لیجئے یم شیئر ستت وری آسو یمن پرچھو تو یلتی لکھ دیر سیو وقت اس وسا قدر کرنا یم چھتا پن ایسے تو دو باسن پہار اس پر مگر وچو قیامت کروتا چھ قریب پر وری باسے سے ریت سم وتکون الشہر کل جمعہ ریت باسے زم پر جمعہ آج شو عبدہ ہی پرئی آج شو عبدہ ہی پرئی بیاب جمعہ پرو تو مکلیو بیاب جمعہ پرو تو مکلیو جنوری زاس کرو اور ان پتن کو رو بیانو وتکون الجمعہ کل یوم جمعہ باسے زم پر رات جمعہ باسے زم پر رات برابر چھو سوئی کیفی آس پرنا جمعہ گسین کے وقت کا کہو کہ جمعہ ہی موت آج اگرے سوار بہت بار شاہ اگرے سوار تو جمعہ نبی اکرم فرمو فرمو خو وَيَكُونُ الْيَوْمُ قَسَّاعَ یعنی کیا باش دو یعنی جمعہ ہی دو باش دو اچھا باش دو باش زندرہ گھنٹا آج چو صبح بستر مزا نیاران از عزیز سون فجر نماز پر کہی بچ کہی بچ تاہیری کنا کنا گسان بہی بچ بہی بچ وقتا گسان آتی سبوری وان تری بچ تری بچ پر نماز اثر وہ تو اچھتے چو مغرب بسان مکریو تو یہ دو باش زندہ گھنٹ اور گھنٹ کیا باش تھے نبی اکرم فرمو سفرمو وتکون الساعة قد درمت من النار یہ گھنٹ باش زنوس نار پڑن تیمر تو گئی زنوس نار پڑن تیمر تو گئی اللہ تعالیٰ جی انتہ کی توفیق رب جی انتہ کی توفیق اس کرو یہ وقت اس قدر ضرور کر اس کی قدر پروردگار اللہ تعالیٰ شو بیان کرن یوم یتذکر الانسان وانا له ذکرہ قیامت کی دعوین پروردگار اس اخ بند اس یقولو یا لیتنی قدمت لی حیات یا سبحان اللہ پروردگار اس دیتن یہ موقع کیا پروردگار اس کرزی اخرت اس اندر کام یہ بند گا سوانو یقولو یا لیتنی قدمت لی حیاتی اے عرش مجید کیا آگا زندگی دیتن بے واپس اے عرش مجید کیا آگا زندگی دیتن بے واپس بہالے بکرسا عمل حتیمہ مگر تم ساتن ایسو سے موقع اپنی وقت کی قدر کیجئے پن اس وقت اس کریو قدر زاس کنو چھ اتن ول پن زندگی کریو تبدیل اسلام چھ دائرہ سن گچ مکمل داخل یم ساری خرافات یم ساری چیز موبائلن پڑن روزن گیمن مدن روزن یم ساری یم تری ساری اس کریو سنی تو اللہ تعالی سن دربار ضرور کر تو ہے اس کام میں پروردگار اس چھ مدد کے سلام انس مگو پروردگار مسلمان کر پر طرف کامیاب یم جماعت مسلمان کر کامیاب یہ سوری جماعت کر کامیاب اس چھ مجید کے رحمان یم کی میں عزیز پن شفیق پن رفیق یک مدد چھری پسند نازل شی گسان پروردگار یہ مند وقت اس قدر کرن توفیق پروردگار اج دین اس مول کرن توفیق اج دین اس حفاظت کرن توفیق اج مجید کے رحمان سانی ماج کوئی چھ بوزان پروردگار
تمن دي وقتس قدر قدر توفيق دي قران قرن توفيق دي ديني محفل المشرك قدر توفيق دي نماز الحفاظ قدر توفيق واخر دعوانا ان الحمد لله رب العالمين. شكرا يا ربي شكرا هديت قلبي شكرا وارتدربي شكرا.